ییٚلہِ نہٕ خوفِ خۄدا چھُ آسان کینٛہہ، تیٚلہِ چھُنہٕ خوفِ آخرت تہِ آسان کِہیٖنۍ، تیٚلہِ چھُنہٕ خوفِ دوزخ تہِ آسان کِہیٖنۍ، تیٚلہِ چھُنہٕ پُلہِ صراطُک خوف تہِ آسان۔ اور اللہ تعالیٰ دِیِن نجات۔ ییٚلہِ دِلہٕ منٛز خوف درٛاو، کیٛاہ درٛاو؟ پتہٕ یوٗت سُہ ظُلُم کرِ، تٔمِس باسہِ نہٕ سُہ ظُلُم کِہیٖنۍ۔ بسم الله الرحمن الرحيم. کتابن منٛز چھُ لیکھِتھ، ییٚلہِ انسانس خوفِ خۄدا نیرِ، سٕہہ کرِ نہٕ تیوٗت نۄقصان کِہیٖنۍ، ہاپُت کرِ نہٕ تیوٗت نۄقصان کِہیٖنۍ، ہلکٲرۍ ہوٗن کرِ نہٕ تیوٗت نۄقصان کِہیٖنۍ، تِم تیندوا کرِ نہٕ تیٖتۍ نۄقصان کِہیٖنۍ، سرپھ تہٕ گُنُس کرِ نہٕ تیوٗت نۄقصان۔ ہلکٲرۍ ہوٗن کھیٚیہِ پانٛژن شٮ۪ن، مگر پاینس تہٕ مارنس نہٕ۔ اگر ہاپُت تہِ یی بستی منٛز، چلو، أکِس دۄن کرِ حملہٕ، مگر ٲخٕر مارنس۔ مگر پروردگار دِیِن نجات، ییٚلہِ انسانس دِلہٕ منٛز خوفِ خۄدا نیرِ، کیٛاہ نیرٮ۪س؟ دوستو، سُہ کرِ تیوٗتاہ نۄقصان، تیوٗت نۄقصان نہ کرِ سٕہہ تہٕ نہ کرِ ہاپُت۔ مےٚ نِش آو اوترٕ نفرا اکھ، دوٚپُن، مُفتی صٲب، بِچٲرِس تٔمِس روزگارا یِہوٚے۔ دَپان، تہٕ حظ، مےٚ ٲس نیت کٔرمٕژ بہٕ اَنہٕ گاڈٕ سیرا ژےٚ کیُتھ۔ تٔمِس پتہٕ دوٚپُن، نہ حظ، تِمن سارنٕے گاڈن دِتُکھ زہر۔ کیٛاہ دِتُکھ؟ دوستو، کوتاہ حسد چھُ۔ گۄڈٕنیتھٕے جاندار مارُن بلا وجہ، اتھ لگہِ حساب۔ تٔمِس بِچارس اوس گاڈٕ فارم، سُہ اوس گُزارٕ کران کتھ پٮ۪ٹھ؟ تٔتھۍ پٮ۪ٹھ۔ ہیوٚر پہن کھٔتۍ میٖل کھنٛڈ، تتہِ دِتُکھ دوا دٲرِتھ کتھ؟ آبس۔ تِم سارے گاڈٕ مۄیہِ، سارے گاڈٕ۔ بے انصاف لوگُن، بے خوف۔ اکھ کوٚر أمِس غریٖبس نۄقصان بِچٲرِس۔ تٔمِس ٲس بڑٕ آش کہِ مےٚ نیرن امہِ منٛز گاڈٕ، میون قرض وسہِ نکھٕ۔ بیٚیہِ تِم گاڈٕ بے قصوٗر کیٛاہ کرن تِم؟ تِمن دیُتُن زہر۔ کیٛاہ دیُتنکھ؟ تِم وڑاین سارے۔ اس لیے فرمووُکھ، ہے، یہِ کوٚر ایمان وٲلۍ، کلمہٕ وٲلۍ حظ، ایمان وول کیٛاہ؟ دَپان کلمہٕ وول کُس؟ اہن حظ، دِلہِ پٮ۪ٹھ ما یِیہِ کانٛہہ تٔمِس گاڈن زہر ترٛاونہِ؟ تٔمِس ترٛوو نا پنٕنۍ ہمساین۔ حسد آسان أنٛدٕرۍ کِنۍ، حسد آسان أنٛدٕرۍ کِنۍ۔ اس لیے اللہ تعالیٰ ہن فرموو، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، کھوٗژِو خۄدایس۔ کیٛاہ؟ حق تقاتہ، سرسری نہٕ کینٛہہ۔ یِتھ کٲٹھۍ حق چھُ پروردگارس کھوژنُک، قدمس قدمس پٮ۪ٹھ، کہِ مےٚ چھُ پروردگار وٕچھان، مےٚ چھُ اللہ تعالیٰ وٕچھان۔ حضرت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، تِم درٛاے اَکہِ دۄہ بستی نٮ۪بر، تَتہِ اوس خۭمہٕ، تَتہِ ٲس بٔڑ اکھ دۄد کٕنان۔ حضرتو فرمووُس، "أے دۄدٕ موجے، چٲنۍ شکایت آیہِ۔" کیٛاہ آیہِ؟ شکایت آیہِ چٲنۍ، ژٕ چھَکھ دۄدَس آب رلاوان؟ دوٚپنَس، "سمعا و طاعتا۔" حضرت، بالکل، چون حُکُم حظ گوٚو میانٮ۪ن چشمن پٮ۪ٹھ، میانہِ تالہِ پٮ۪ٹھ۔ کینٛہہ دۄہ گٔے، حضرتو اوٚن بیٚیہِ تپٲری تشریٖف۔ نیٚبرٕ کنہِ چھِ یہِ بٔڑ، خۭمس منٛز چھِ أمِس پنٕنۍ لڑکی۔ حضرتو فرمووُس، "أے دۄدٕ موجے، ژےٚ اوسُے نا ووٚنمُت مٔے آس رلاوان دۄدس کیٛاہ؟ آب۔ تٔمۍ سُنٛد قسم ہٲیِتھ کیٛاہ؟" "واللہ، یتھ حظ قسم پروردگار سُنٛد، مےٚ نہ حظ رلوو نہٕ آب، بہٕ کرٕ تِژھ غلطی؟" أنٛدٕرۍ کِنۍ ؤژھٕس لڑکی، کۄس؟ دوٚپنَس، "ہٲے موجے، ہٲے بوبو، کینٛژھا؟" دوٚپنَس، "امیر المومنینس چھکھا اپُز ونان؟ امیر المومنینس برونٛٹھ کنہِ چھکھ مُسلمانن چھکھ دھوکہٕ دِوان؟ اپُز قسم ہووُتھ پروردگار سُنٛد، اپُز قسم ہووُتھ۔" بڑِ دِژنَس کرٛٮ۪کھ۔ یہِ کرٛٮ۪کھ بوٗز حضرت عمر فاروق تہِ۔ تِم گٔے حٲران، دوٚپُن، "اے پاک پروردگار، بٔڑ چھِ بُجرس منٛز اپُز ونان، کیٛاہ ونان؟ بیٚیہِ ژھُنُن خۄداے سُنٛد قسم ہٲیِتھ۔ أمِس چھِ لڑکی أنٛدرٕ کنہِ، یہِ کۭژاہ، أمِس کوتاہ خوفِ خۄدا چھُ۔" أمۍ دِژٕس أتھی کرٛٮ۪کھ۔ دوٚپنکھ، "اپُز چھکھ ونان، دھوکہٕ چھِ دِوان مُسلمانن، ہے دۄدس چھکھ آب رلاوان۔" حضرتو نیوٗ یہِ نوٹ کٔرِتھ، یہِ کمرٕ کتٮ۪تھ، یہِ نہ یہِ خۭمہٕ کتٮ۪تھ چھُ۔ تِمن اوس پنُن صاحبزادٕ حضرت عاصم، حضرت رحمت اللہ تعالیٰ علیہ۔ حضرتو فرموو، "بہٕ چھُس امیر مومنین۔" ہۄ کتہِ چھِ؟ بٔڑ چھِ بسان کتھ منٛز؟ خۭمس منٛز۔ فرمووُکھ، "اگر بہٕ أمِس پننِس نیٚچوِس نکاح کرٕ، بہٕ کرس أمۍ سٕے بچی سۭتۍ، أمۍ سٕے لڑکی سۭتۍ، ییٚمِس دِلس منٛز اللہ تعالیٰ ہن یوٗت خوف چھُ، خوف خۄدا۔" سوٗزُن پیغام، مطلب، بٔڑ ما کرے انکار؟ سپدیو نکاح۔ تِہنٛدِ اولادو منٛز گوٚو حضرت عمر ابن عبدالعزیز رحمت اللہ تعالیٰ علیہ۔ گوٚو تِہنٛدِ اولادو منٛز۔ پسند کیٛاہ آس؟ اُہُنٛد خوفِ خۄدا، اُہُنٛد تقویٰ تہٕ أہٕنٛز پرہیزگٲری۔